السلام علیکم دوستو، مےٚ چھُ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، آز ہاوو تۄہہِ بہٕ اَکھ ویٖڈیو کِلِپ أکِس لٔڑکی ہٕنٛز۔ دوستو، سُہ کیٛاہ چھِ تَتھ منٛز وَنان أکِس گایہِ، گۄڈٕ ترٛٲیِو تُہۍ یَتھ ویٖڈیو کِلِپہِ پٮ۪ٹھ نظر، تَمہِ پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ۔ سایڈس روزی۔ خالی۔ سایڈس روزی، ذرا جگہ ہٹو۔ جگہ ہٹو۔ ذرا مجھے جانے دو۔ کرٛہِنۍ گاو سایڈس کُن۔ سایڈس ہٹو۔ سایڈس ہٹو۔ کوٚرے بیٛاکھ۔ ٹریفک جامے کوٚرُتھ پانس سۭتۍ۔ روزی پتھ کُن۔ ٹریفک جام گوٚو اورٕ، ٹریفک جام گوٚو، روزی پتھ کُن۔ آ، أمِس آو ہورٕ ہمساے بَناوُن۔ دوستو، وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، تُہۍ کیٛاہ چھِو اَتھ بارَس منٛز وَنان؟ کومٮ۪نٛٹ بۄکسَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ اگر نہٕ تُہۍ سٲنۍ چَنَل چھِو سَبسکرٛایب کٔرمٕژ، چَنَل کٔرۍزیو سَبسکرٛایب۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُو تۄہہِ سارنٕے خُدا حافظ۔